السلام علیکم، welcome to یعنی کہِ Q&A part 1 کرو أسۍ۔ واریاہ کوسچن چھِ آمٕتۍ، یِمو منٛز أسۍ کوسچن تُلو وٕنکیٚنَس، یہِ 8-10 کوسچن، اور أسۍ دِمو آنسر تِمن ٹُو the point. گۄڈٕنیُک باسیو مےٚ یہِ واریاہ زیادٕ ضروٗری، أمۍ چھِ لیٹسٹ کومٮ۪نٛٹ کٔرمٕژ کامران ایڈِٹس، دوٚپُن مےٚ ہسا چھُ 12th 2015 منٛز کوٚرمُت، تہٕ پَتہٕ چھُ کیٛاہ تام ڈراپ نیومُت، اَٹیمپٹ چھُسا دیُتمُت، نہ چھُسا دیُتمُت، وۄنۍ چھُ دَپان یہِ ڈسمبر پٮ۪ٹھ کَرٕ بہٕ ییر پرٛٮ۪پریشَن، مےٚ ہیٚکیٛاہ گٔژھِتھ؟ کیٛازِ ہیٚکہِ نہٕ گٔژھِتھ؟ ہیٚکہِ گٔژھِتھ، مگر بہٕ وَنَے ژےٚ 2015، تَنہٕ پٮ۪ٹھ کیٛاہ اوسُکھ ژٕ کَران؟ یہِ چھِ خودکُشی اگر ژٕ ییٖٹِس منٛز یِکھ وٕنکیٚنَس۔ کیٛازِ؟ ژٕ سونٛچ، 2015، ایج چھِ آلریڈی ییٖژاہ ایڈوانسڈ، تَمہِ پَتہٕ بیٚیہِ پرٛٮ۪پریشَن کَرٕنۍ، پَتہٕ بیٚیہِ یوٗتاہ کار تُلُن، ییٚتہِ چھِ پَتہٕ 4 ؤرِیَن، 5.5 ؤرِیَن ڈگری، تَمہِ پَتہٕ بٕتھِ 2-4 ؤری، نہ نہ، ہیٚکہِ گٔژھِتھ آرام سان، بٹ ژےٚ خٲطرٕ چھُنہٕ یہِ سجیشن ٹھیٖک کِہیٖنۍ۔ دوٚیِم کوسچن، ساحرہ، is cracking NEET compulsory? Those who didn't crack, what will they do? NEET چھُنہٕ کمپلسری ضروٗری کرٛیک کَرُن کینٛہہ۔ اَہن، ییٚمِس نہٕ ڈاکٹر چھُ بَنُن، تٔمِس خٲطرٕ چھُنہٕ ضروٗری کینٛہہ۔ ییٚمِس وۄنۍ مقصد چھُ ڈاکٹر بَننُک، تٔمِس خٲطرٕ چھُ کمپلسری کَرُن۔ مگر یِم، مطلب، یُس دَپان چھُ، نہ، مےٚ چھُ سٔرو کَرُن، مےٚ چھُ جانہِ منَس پٮ۪ٹھ آمُت، بہٕ بَنہٕ صرف ڈاکٹر، تٔمِس خٲطرٕ چھُ compulsory. Who didn't crack, what will they do? تِمَن خٲطرٕ اوپشنٕے اوپشن، کَرا گرٛیجویشن، یہِ تہِ کَرِ گرٛیجویشن، سُہ تہِ کَرِ گرٛیجویشن۔ یِم دِن پَتہٕ ڈاکٹری، پَتہٕ UPSC یا بیٚیہِ کانٛہہ بَلاے، ژےٚ دِ برونٛٹھٕے UPSC یَس ژھٕن وۄٹھ۔ UPSC نہٕ کینٛہہ، SSB چھُ، باقی ایگزامٕز چھُ، پَتہٕ چھےٚ ضروٗری یِہوٚے۔ باقیَن ایگزامَن کَر تیٲری، گرٛیجویشن کَر اَصٕل پٲٹھۍ، آرٹس رَٹ۔ تۄہہِ چھُو باسان آرٹس یہِ بیوقوٗف سبجیکٹ، تَتھ منٛز چھُ واریاہ سکوپ۔ بیٛاکھ question, how much time will it take for the aspirant who has wasted 11, 12 to crack NEET? مےٚ ووٚن اوترٕ تہِ، 1 ؤری لَگہِ تٔمِس مِنِمم۔ سُہ تہِ ییٚلہِ 10-10 گٲنٛٹہٕ، 8 ٹُو 10 گٲنٛٹہٕ ریگوٗلر محنت کَرِ اور ریگوٗلر دی پنٛنِس پانَس حساب، ریگوٗلر کَرِ کوسچن پرٛیکٹِس۔ بیٛاکھ، what should be the strategy for test analysis? Test analysis گژھِ یہِ سٹریٹجی آسٕنۍ، ییٚلہِ ٹیسٹ کوٚر، ژےٚ کۭتیٛاہ کوسچن کٔرِتھ اَٹیمپٹ، تِمو کوسچنو منٛز کۭتیٛاہ گٔے غلط، جان بوٗجھ کر کۭتیٛاہ گٔے غلط، تُک، یِم ژےٚ تُک یِتھے پٲٹھۍ باسے ژےٚ اوپشن سی دیُت نہٕ آنسر، یہِ اوسا صحیح کِنہٕ یہِ چھُ غلط، یِمن بَنان الگ۔ اچھا، تُکہٕ وٲلۍ، یہِ چھُ صحیح گوٚمُت، گوٚو یہِ چھُنہٕ چون صحیح کینٛہہ، گوٚو تُکس منٛز صحیح۔ وۄنۍ چھُے ژےٚ ہیٚچھُن یہِ کوسچن، پَتہٕ وٕچھ تَمیُک ٹیکسٹ سولوٗشن۔ اگر نہٕ ژےٚ ٹیکسٹ یی سمجھ کینٛہہ، تَمہِ پَتہٕ کر پانے ٹراے۔ اگر پانہٕ تہِ توٚگُے نہٕ بیٚیہِ اَکہِ لَٹہِ کِہیٖنۍ، ہاے ہاے، مےٚ اوس مِسٹیک گٔمٕژ، سِلی مِسٹیک، مےٚ پَزِ ہے بیٚیہِ اَکہِ لَٹہِ کَرُن سالو۔ پَتہٕ کر یِتھے پٲٹھۍ تیٲری۔ ژٕ وٕچھ پٔتمہِ ٹیسٹ پٮ۪ٹھ یِہوٚے غلطی چھا گٔمٕژ، یِہوٚے ٹایپ آف کوسچن گوٚوا غلط، یَتھ ٹیسٹَس منٛز تہِ گوٚو یِہوٚے ٹایپ آف کوسچن غلط۔ That means یہِ ٹایپ آف ٹاپِک چھُ ژےٚ ویٖک۔ یہِ پَزِ ژےٚ نوٹس منٛز گۄڈٕ کلیئر کَرُن یا پَزِ ژےٚ اَمیُک ویٖڈیو وٕچھُن یوٗٹیوٗبَس پٮ۪ٹھ۔ ادروایز پَزِ ژےٚ ڈاوُٹ نیٹ ایپ ڈاوُن لوڈ کَرٕنۍ، کوسچن سکین کَرُن، تَتہِ چھِ مُختٔلِف آنسر آسان سیم کوسچنٕکۍ، کانٛہہ آنسر یی سمجھ، مے بی کانسیپٹ یی سمجھ، تَتھ رِلیٹڈ کَر question, and that's the best method. How I increase my score in AITS? آکاشُک یِم ٹیسٹ چھُ، آل انڈیا ٹیسٹ، تِمن منٛز سکور کرُن آسان یِہوٚے طریٖقہٕ زِ آکاشُک موڈیوٗل سالو کرٕنۍ، ایگزرسایز 1 وغیرہ، اور یا تِمن چھِ آسان سُہ لیٖپ اکھ لاسٹس پٮ۪ٹھ یِوان، لاسٹ رِوِجن خٲطرٕ، یا فزکس کرٛاپ ایلن پٮ۪ٹھ اَنٕنۍ یہِ فلپ کارٹ پٮ۪ٹھ، یا سُہ چھُ میلان سیوٚدُے ٹیلیگرام پٮ۪ٹھ، تَمِچ سُہ پرنٹ، تَمہِ پٮ۪ٹھ کوسچن کرٕنۍ اور کوسچن کٔرِتھ تِمن کوسچنن دیُن ٹیسٹ، انشاء اللہ ہیٚرِ سکور، کوسچنو سۭتی ہیٚرِ score. What should be the strategy for test analysis? What should be the decent score in part type syllabus test and what about deleted topics? Deleted topics اگر تِم امپارٹنٹ چھِ، تِم پَزَن پَرٕنۍ ضروٗری۔ لیکن اگر ڈِلیٖٹِڈ چیپٹرے چھُ یِمو ڈِلیٖٹ کوٚرمُت، چیپٹر ہٮ۪کو یَلہٕ ترٛٲیِتھ، ٹاپِکَن پٮ۪ٹھ پَزِ نہٕ رِسک نیُن کینٛہہ، کیٛازِ یِم چھِ باورٕ، یِم ہٮ۪کَن کینٛہہ تہِ صُبحَس پرٛژھِتھ۔ سو ڈِلیٖٹِڈ ٹاپِکس یِم واریاہ امپارٹنٹ چھِ، تِم ہٮ۪کو نہٕ یَلہٕ ترٛٲیِتھ کِہیٖنۍ۔ اور اگر پوٗرٕ چیپٹر چھُ ڈِلیٖٹ کوٚرمُت، سُہ ہٮ۪کو تھوڑا بہت یَلہٕ ترٛٲیِتھ وٕنکیٚن کِس ٹایمَس پٮ۪ٹھ۔ باقی سٹریٹجی چھِ یِہوٚے، ٹیسٹ اینَلِسِس، ییٚلہِ مےٚ ووٚن غلط کۭتیٛاہ گٔے، صحیح کۭتیٛاہ گٔے، غلط کیٛازِ گوٚو غلط، اگر مےٚ اَٹیمپٹ کوٚر، یہِ کَتھ جایہِ اَٹکیوُس بہٕ، پَتہٕ وٕچھُن تَتھ جایہِ سُہ لیوٗکھمُت چھُے کُنہِ نَتہٕ کُنہِ جایہِ سولوٗشَن چھُ یَتھ جایہِ اَٹکان، کیٛاہ یہِ ٲسا کیلکُلیشَن ایرَر، کیٛاہ ژٕ کَریتھا کیلکُلیشَن، باقی اوس سورُے ٹھیٖک۔ یِم چیٖز ییٚلہِ ژٕ وٕچھَکھ، تیٚلہِ بَناو ژٕ الگ سیپریٹ سِسٹَم کاپی۔ ژٕ دَپَکھ، نہ یَتھ گٔے، مےٚ گوٚو کیلکُلیشَن ایرَر، کیلکُلیشَن ایرَر کَرنہٕ خٲطرٕ تہِ وَنہٕ بہٕ نٔیِس ویٖڈیوَس منٛز، تہٕ that's it. تَمہِ پَتہٕ چھُ بیٛاکھ question, if 11th gets waste, how to manage 12th with 11th? گۄڈٕنِچ چیٖز یُس ژےٚ پیٚیی کَرُن، ژےٚ پَزی زیادٕ ٹایم 12thس دیُن، تاکہِ 12th تہِ گوٚژھ نہٕ 11thٕکۍ پٲٹھۍ ویسٹ گژھُن کِہیٖنۍ۔ اور ہفتَس منٛز پَزی ژےٚ اَکھ دۄہ تھاوُن سیپریٹ 11thس خٲطرٕ۔ بَیالجی پَزی ژےٚ 11thٕچ ڈیلی پَرٕنۍ 12th سۭتۍ سۭتۍ، معموٗلی ورقہ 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 ورقہ۔ لیکن یُس کیمِسٹری فزکس چھُ، ژےٚ پَزی یہِ ہفتَس منٛز فزکسُک ٹارگیٹ تھاوُن، بہٕ پَرٕ یَتھ ہفتَس روٹیشنل موشن۔ گۄڈٕ پَزنَے ژےٚ 11thٕکۍ بیسِک چیپٹر کلیئر کَرٕنۍ، لایک 11thُک بیسِک میتھس، ویکٹٲرس، کیٛازِکہِ ویکٹر چھُ ضوٚرَتھ 12th کِس ہۄتھ منٛز، الیکٹروسٹیٹکس منٛز۔ گوٚو گۄڈٕ پَرَکھ ژٕ 11thُک، یوٗ نو، ویکٹٲرس تھوو ویٖڈیووَن ذٔریعہٕ، تہٕ پَتہٕ کَرَکھ ژٕ باقی چیٖز ایڈوانس آرام سان۔ لیکن گۄڈٕ پَزِ ژےٚ 12thس پٮ۪ٹھ فوکس تھاوُن، سۭتۍ پَزِ 11thس تِمَن چیپٹرن فوکس تھاوُن یِم امپارٹنٹ چھِ۔ گۄڈٕ گۄڈٕ basic mole concept in chemistry, basic, like organic chemistry. مگر ہفتَس منٛز تھاو ژٕ اَکھ ٹارگیٹ، یہِ فزکس چھُس مےٚ یَتھ ہفتَس اَکھ چیپٹر کَرُن کلیئر فرام 11th، یِتھَے پٲٹھۍ پَزِ ژےٚ پَکُن۔ بھائی، کیمسٹری کے لیے کچھ بولیں، ہماری کیمسٹری بہت ویک ہے، پڑھ پڑھ کے نہیں آتی ہمیں کیمسٹری۔ کیمسٹری کے لیے ہم بنائیں گے سیپریٹ ویڈیو۔ فی الحال چھِ ژےٚ خٲطرٕ یِہوٚے دٔلیٖل زِ مےٚ چھُنہٕ پَیی ژٕ ڈراپر چھُکھا، کیٛاہ چھُکھ، اَتھ چھُنہ یہِ نار تہِ، اَتھ ما ہٮ۪کو وٕنہِ ؤنتھٕے۔ آرام سان وٕچھ ویٖڈیو، یَتھ واریاہ زیادٕ ویٖڈیو آسن، ژےٚ پَزی پنکج سرٕنۍ ویٖڈیوز وٕچھِنۍ، یا ژےٚ پَزی سُہ پرنس کیمسٹری سر چھُ پرنس، تٔمۍ سُنٛد ویٖڈیو پَزنٕے ژےٚ وٕچھُن، انشاء اللہ گژھِ۔ محنت ہسا چھِ زیادٕ کھۄتہٕ زیادٕ ٹایم۔ السلام علیکم بھائی، مجھے فزکس کو 100 سے زیادہ مارکس نہیں آتے، ٹیسٹ میں کیسے ہوگا 150 تک؟ آسمان پٮ۪ٹھَے ما وَسان 150، 100 چھِ ژےٚ گژھان، that means یِم ژٕ وٕچھ ژٕ کوٗتاہ چھُکھ اٮ۪ٹٮ۪مپٹ کران۔ اگر ژٕ 100 چھُکھ ہٮ۪کان سکور کٔرِتھ، ژےٚ چھُ یورٕ 180 کوٚرمُت اٮ۪ٹٮ۪مپٹ، یہِ 80 مارکس گٔے تہٕ گٔے کوٚت؟ کیٛاہ تِمو منٛز کِتھ پٲٹھۍ گوٚو یہِ کوسچن غلط؟ ژےٚ کیٛازِ کوٚرُتھ یہِ کوسچن اٮ۪ٹٮ۪مپٹ اگر نہٕ تَگان اوس کِہیٖنۍ؟ یِم چیٖز کر اینَلایز اور پَر کَتھ تَتھ رِلیٹِڈ کوسچن پرٛٮ۪کٹِس۔ بیسٹ طریٖقہٕ چھُ یِہوٚے ماڈیوٗل کوچِنٛگ ہٕنٛدۍ۔ ایٚکزرسایز 1 چھِ آسان بالکل آسان فارمولا بیسڈ، تاکہِ فارمولاہَن ہٕنٛز گژھِ پرٛٮ۪کٹِس۔ فزکس والا یا نیٖٹ پرٛپ، DPP، NEET پرٛپَس چھُ زبردست، تَتھ چھُ اِنجن ٹاپِک وایز یِوان سِلیکٹ ٹاپِکس کرنہٕ۔ نیٖٹ پرٛپٕچ سبسکرپشن رَٹ واریاہ آسان سان، رۄپیَس 1000، 1500۔ R1، بیٛاکھ چھُ ووٚنمُت R، one shot lecture good enough with good question practice for a chapter learning first time؟ بالکل غلط۔ فٔسٹ ٹایم ییٚلہِ ژٕ لٔرٕن کَرَکھ، ژٕ کَر اَصٕل پٲٹھۍ لٔرٕن، وَن شاٹ پَن شاٹ نہٕ کِہیٖنۍ۔ وَن شاٹ چھُ تٔمِس خٲطرٕ ییٚمۍ اَکہِ دۄیہِ لَٹہِ آسہِ پوٚرمُت، سُہ اَمی خٲطرٕ تِمَے وَن شاٹ یَتھ منٛز کوسچن پرٛٮ۪کٹِس زیادٕ آسَن کٔرمٕتۍ۔ مگر ژےٚ خٲطرٕ چھُنہٕ وَن شاٹ کٲفی کینٛہہ، ژےٚ پَزی نَیو ہیٚچھُن۔ اباوُٹ پارشل ڈراپ، پارشل ڈراپ چھُ اَصٕل، مےٚ باسان یِہوٚے چھُ ٹھیٖک۔ کہِ اَڑیو چھُ آسان آلریڈی ایڈمِشن نیومُت تَتہِ تہِ ییٚتہِ تہِ، دۄن گُرٮ۪ن پٮ۪ٹھ زنٛگ، نہٕ ہورٕ نہٕ یورٕ، مگر یہِ چھِ پرٛٲنۍ مِثال، یَتھ وَنہٕ بہٕ یہِ مِثال کِہیٖنۍ، یَتھ چھُ یِہوٚے پارشل ڈراپ چھُ ٹھیٖک۔ البتہ ییٚلہِ ایٚگزام نزدیٖک وٲتۍ، یعنی کہِ وٕنکٮ۪ن کِس ٹایمَس پٮ۪ٹھ، ژےٚ پَزی وٕنکٮ۪نَس زیادٕ فوکَس نیٖٹَس کُن کَرُن، سُہ چھُ ژےٚ خٲطرٕ بیسٹ۔ اَدَروایز ڈراپَس چھُس نہٕ بہٕ سپوٹَے وۄنۍ کَران أزیُک حالت وٕچھِتھ۔ I am constantly getting 450 marks in test series or around 450 in Aakash test series. How can I improve? Are there any chances of me getting selected this year, open merit girl? Open merit نَے چھِ تاوَن، ڈراپَر وٕچھُو نا تۄہہِ SC وول کانٛہہ؟ نہ، اوپن میرِٹ وٲلۍ چھِ تاوَن بِچٲرِس۔ آرام سان ہٮ۪کَکھ گٔژھِتھ۔ اگر ژٕ بار بار چھِ یِوان 450، that means ژٕ چھُکھ نہٕ کوسچن پرٛٮ۪کٹِس کران کینٛہہ، بیٚیہِ چھُکھ نہٕ ٹیسٹ اینَلِسِس کران کینٛہہ۔ اوٚتام ووٚن مےٚ ٹیسٹ کِتھ پٲٹھۍ چھِ اینَلِسِس کَرٕنۍ۔ گۄڈٕ وٕچھ کۭتیٛاہ کوسچن صحیح، پَتہٕ وٕچھ غلط کٕم گٔے، پَتہٕ وٕچھ صحیح منٛز کُس کوسچن گوٚو صحیح یُس توٚک ٲسِتھ، تِم ٹاپِکس کر نَیو تیار، تَتھ رِلیٹِڈ کر DPPs، تَتھ رِلیٹِڈ کر اِنجن کوسچن بنا نیٖٹ پرٛٮ۪پَس پٮ۪ٹھ، انشاء اللہ گژھِ۔ برو، بایولوجی بھول جاتے ہیں، بایولوجی یاد کیسے رہے؟ Correct way to learn biology، باقی چھُ فُل سپوٹ۔ آ، یِہوٚے چھُس بہٕ وَنان، ODR martial art. اَتھ چھِ سِمپلی یِہوٚے، بایولوجی یُس زَن چھُ، یہِ چھُ سَمجھو تُہۍ فضوٗل۔ یا باسان کٲنٛسہِ بایولوجی چھِ تَگان، تَگان چھُنہٕ ایٚکچُلی بایولوجی کِہیٖنۍ، بٹ بایولوجی پَزِ ژےٚ کٲم کَرُن، ژےٚ پَزی دۄہ کھۄتہٕ دۄہ زیادٕ ٹایم اَتھ دیُن۔ پَرنہٕ کھۄتہٕ چھِ زیادٕ کوسچن کَرٕنۍ اَتھ رِلیٹِڈ۔ 1 گنٹہٕ پوٚر، 1 گنٹہٕ کوسچن بایولوجی، اور بار بار کَرُن رِوایز۔ ٹایم وَرٲے گژھِ نہٕ کِہیٖنۍ، اَدَروایز ژٕ دَپَکھ کھٹہٕ مَٹَے روزِ، روزِ کِتھ پٲٹھۍ یاد ییٚلہِ بار بار کَرو؟ ییٚلہِ ژٕ بار بار چھُکھ کَرٲنی، پَتہٕ روزِ کیٛاہ یاد؟ اَہَن ژٕ یہِ وَن۔ اَپ کَمِنٛگ نیٖٹ 2025 ڈراپَر، انشاء اللہ بناو الگ ویٖڈیو۔ برو، میں نے پورا سال کلاس اٹینڈ کیا، لیکن میں نے کوئی ٹیسٹ اٹینڈ نہیں کیا۔ یِم چھِ سکریٖن شاٹ تُلٕنۍ اَتھ۔ تہٕ یِم چھِ کینٛہہ کوسچن یِمن باسہِ آنسر۔ وۄنۍ وٕچھو أسۍ بیٚیہِ کُنہِ کوسچنس ٲخرس۔ السلام علیکم۔ Can I get selected as open merit if I study hard during these upcoming 3 months? May Allah subhanahu wa ta'ala make everything easy for me and for all others. Good, ژٕ ہٮ۪کھ آرام سان گٔژھِتھ۔ وعلیکم السلام۔ مگر 3 رٮ۪تھ چھِنہٕ کٲفی کینٛہہ۔ اگر ژےٚ باقی کیٛاہ آسی ڈراپ کوٚرمُت، what ever, اگر ژےٚ اَصٕل پٲٹھۍ چھُے پوٚرمُت، تیٚلہِ چھِ 3 رٮ۪تھ اَصٕل۔ اگر ژٕ باقی ؤرِیَس اَصٕل، ییٚلہِ نہٕ باقی ٹایمہٕ کُنہِ، تہٕ 3 رٮ۪تھ کیٛاہ کَرَن؟ باقی ٹایمَس اگر اَصٕل چھُ پوٚرمُت، تیٚلہِ چھِ مَزٕ۔ اگر نہٕ باقی ٹایمَس پٮ۪ٹھ کِہیٖنۍ چھُے نہٕ ژٕ پوٚرمُت، تیٚلہِ ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ کینٛہہ۔ وۄنۍ اگر باقی ٹایمَس منٛز 70، 80% محنت چھُ کوٚرمُت، تیٚلہِ کر ژٕ محنت زیادٕ، ہو جائے گا آرام سے۔ بالکل صحیح، صرف کوسچن پریکٹس، صرف test. Is one complete year enough to crack NEET with 650 plus marks and how? بالکل چھُ 1 یِیَر اینف۔ ہاو، ہاوَس چھُ یِہوٚے آنسر، ہاوَس چھُ وقت دیُن۔ کِنہٕ ژےٚ ییٚلہِ نہٕ ژےٚ وقتَے دیُتُتھ ہاوَس تہٕ گژھِ کیٛاہ؟ تیٚلہِ چھِ 10 10 12 12 گٲنٛٹہٕ ڈیلی پَرٕنۍ، 6 گٲنٛٹہٕ چھِ کلاس، تَمہِ پَتہٕ 1 گٲنٛٹہٕ ریسٹ، تَمہِ پَتہٕ بیٚیہِ تیٲری 5 گٲنٛٹہٕ پریکٹس رِوِجن۔ ٹھیٖک چھا؟ تہٕ باقی کوسچنز کَرو أسۍ کٲم، یِم کَرو أسۍ باقی پارٹ 2 منٛز ایڈریس انشاءاللہ۔ تہٕ تب تک کے لیے وٕچھ، پرٛٲرِو تُہۍ ویٖڈیوز۔ السلام علیکم۔